اگر انسانن قرآن کریم کٮ۪ن حرفن مس کوٚر بدون وضو، حرامُک مرتکب چھُ گژھان، حرام چھُ انجام دِوان۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ لٹہِ خوش آمدید تۄہہِ سارنٕے عزیزن بیٚیہِ أکِس نٔیِس درسس منٛز، یتھ منٛز زن اسہِ درس چھُ چلان وضوُک۔ وضوٗ کِس بارس منٛز چھِ بحث چلان۔ اسہِ کوٚر پٔتمِس درسس منٛز عرض کہِ واجبات وضو کیٛاہ چھِ تہٕ شرائط وضو کیٛاہ چھِ۔ آز چھِ اسہِ بیٛاکھ اکھ بحث یُس زن اسہِ چھِ موجبات وضو، یعنی تِم جایہِ یِمن جاین انسانس وضو کرُن ضروٗری چھُ۔ کۭژاہ جایہِ چھےٚ تِم یِمن جاین واجب چھُ وضو کرُن؟ گوٚو یِم کامہِ، اگر ووٚن احکامن کہِ واجب چھُ وضو کرُن، گوٚو یِم کامہِ ہیٚکہِ نہٕ انسان وضو ورٲے انجام دِتھ۔ گوٚو اسہِ چھُ واجب ییٚلہِ ووٚن یِم کامہِ چھِ انجام دِنۍ، گوٚو یِم کامہِ گژھن حتماً وضو کٔرِتھ انجام یِنۍ دِنہٕ۔ یِم کامہِ ہٮ۪کو نہٕ أسۍ وضو ورٲے انجام دِتھ کِہیٖنۍ تہِ۔ گوٚو یِم کامہِ کٕم چھِ یِم زن اسہِ وضو کٔرِتھ انجام دِنۍ چھِ؟ خب، گۄڈٕنِچ کٲم چھِ یِمو منٛز پرٛٮ۪تھ کانٛہہ وٲجِب نماز تہٕ مستحب نماز بدونِ اکھ، سۄ گٔے نمازِ میت۔ گوٚو یہِ نمازِ میت اگر انسان بے وضو تہِ پرِ، اشکال چھُنہٕ کِہیٖنۍ۔ وۄنۍ اگر وقت آسٮ۪س، وضو کٔرِن تہٕ وضو کٔرِتھ پٔرِن یہِ نماز۔ اگر نہٕ وضو آسٮ۪س تہِ کِہیٖنۍ، اشکال چھُنہٕ کِہیٖنۍ، سُہ ہیٚکہِ وضو ورٲے تہِ نمازِ میت انجام دِتھ۔ دوٚیِم چھِ حُکمہِ نمازس منٛز، اگر انسانس نمازِ منٛز سجدٕ یا تشہد مٔشِتھ گژھِ، امہِ پتہٕ پیٚیَس کُنہِ ساتہٕ یاد، أمِس چھُ امیُک قضا کرُن واجب۔ خب، امیُک قضا واجب کرنہٕ خٲطرٕ چھُ انسانس وضو کرُن گۄڈٕ واجب۔ اگر انسانس تشہد یا سجدٕ مٔشِتھ گژھِ، امہِ پتہٕ پیٚیَس کُنہِ ساتہٕ یاد، أمِس چھُ امیُک قضا کرُن واجب، تہٕ امہِ قضا کرنہٕ خٲطرٕ چھُ أمِس حتماً گۄڈٕ وضو کرُن، امہِ پتہٕ یہِ قضا انجام دیُن۔ ترٛیٚیِم گوٚو طوافِ خانہ کعبہ، خانہ کعبُک طواف کرنہٕ خٲطرٕ، چاہے سُہ حج ٲسۍتن، حج واجب ٲسۍتن یا حج عمرہ ٲسۍتن، دُشوٕنی خٲطرٕ یُس اسہِ خانہ کعبس طواف پٮ۪وان کرُن چھُ، امہِ طواف خٲطرٕ چھُ گۄڈٕ انسانس وضو کرُن۔ اگر انسانن بدونِ وضو، وضو ورٲے نماز پٔرن، بدونِ وضو، وضو ورٲے ہُہ تشہد یا سجدٕ انجام دیُتُن یا وضو ورٲے خانہ کعبُک طواف کوٚرُن، یہِ طواف چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ ژوٗرِم چھِ مسِ قرآنِ کریم، قرآنِ کریم کٮ۪ن حرفن مس کرُن۔ امہِ خٲطرٕ چھُ انسانس وضو کرُن ضروٗری۔ اگر انسانن قرآنِ کریم کٮ۪ن حرفن مس کوٚر بدونِ وضو، حرامُک مرتکب چھُ گژھان، حرام چھُ انجام دِوان۔ قرآن کٮ۪ن حرفن، ہاں، دِقت چھِ کرٕنۍ۔ اکھ چھُ آسان حٲشیہِ قرآن، بیٛاکھ چھُ آسان ترجمے قرآن، بیٛاکھ چھُ آسان قرآنٕکۍ حرف، یا بیٛاکھ چھُ آسان جلدِ قرآن۔ نہ ووٚن أمۍ جلدِ قرآنُک، نہ ووٚن أمۍ حٲشیہِ قرآنُک، نہ ووٚن أمۍ ترجمے قرآنُک۔ کتھ چھےٚ چلان قرآن کٮ۪ن حرفن مس کرنہٕ خٲطرٕ انسانس وضو کرُن ضروٗری۔ پوٗنٛژِم چیٖز، خۄداے سٕنٛدِس اسمس، خۄداے سٕنٛدِس ناوس مس کرنہٕ خٲطرٕ، یتھ منٛز اسہِ بعضی رِوایت چھِ ونان کہِ یتھ زبانہِ منٛز تہِ خۄداے سُنٛد ناو لیکھِتھ آسہِ، خۄداے سٕنٛدٮ۪ن صفاتن، مثلاً رازق چھُ، مثلاً خالق چھُ، یِتھے کٔنۍ باقٕے باقٕے صفات یِم خۄدایس چھِ، یِمن مس کرنہٕ خٲطرٕ تہِ گژھِ آسُن اسہِ گۄڈٕ وضو، امہِ پتہٕ ہٮ۪کو أسۍ یِمن مس کٔرِتھ۔ تہٕ شیٚیِم چھِ وَنان احتیاطِ واجب۔ بعضی مجتہدیٖن چھِ وَنان اۭں، بعضی مجتہدیٖن چھِ وَنان نہ، یہِ چھُنہٕ ضروٗری کِہیٖنۍ تہِ۔ احتیاطِ واجب چھِ وَنان پیغمبران، امامان، معصومیٖن تہٕ فرشتن ہٕنٛدٮ۪ن ناوَن تہِ گژھِ باوضوٗ مس یُن کرنہٕ۔ یِمن تہِ اگر أسۍ بے وضوٗ مس کرو، یہِ تہِ چھُ حرامس منٛز مرتکب گژھان۔ گوٚو اَسہِ ؤنۍ شےٚ چیٖز چھِ تِم یِمن مس کرنہٕ خٲطرٕ انسانس وضوٗ آسُن گژھِ ضروٗری۔ گۄڈٕنیُک ووٚن اَسہِ نماز بدونِ نمازِ میت۔ دوٚیِم ووٚن اَسہِ اگر سجدٕ تہٕ تشہد مٔشِتھ آسہِ گوٚمُت، تَمیُک قضا کرنہٕ خٲطرٕ چھُ اَسہِ وضوٗ کرُن ضروٗری۔ ترٛیٚیِم ووٚن اَسہِ اگر طوافِ خانہ کعبہ کرُن آسہِ۔ ژوٗرِم ووٚن اَسہِ قرآن کٮ۪ن حروٗفن مس کرنہٕ خٲطرٕ۔ پوٗنٛژِم ووٚن اَسہِ خۄداے سٕنٛدٮ۪ن اسمن تہٕ تٔمۍ سٕنٛدٮ۪ن صفاتن، صفاتِ خاصن مس کرنہٕ خٲطرٕ۔ شیٚیِم ووٚن اَسہِ احتیاطِ واجب کہِ بنا پر پیغمبرن سٕنٛدٮ۪ن، امامن ہٕنٛدٮ۪ن یا معصومن ہٕنٛدٮ۪ن یا فرشتن ہٕنٛدٮ۪ن ناوَن ٹچ کرنہٕ خٲطرٕ تہِ چھُ اَسہِ گۄڈٕ وضوٗ کرُن واجب۔ تہٕ تہٕ سٔتِم تہِ چھُ اکھ کہِ اگر انسان قسم کرِ، نذر کرِ، مثلاً وضو کرُن، یعنی وضو کٔرِتھ شۄنٛگُن چھِ مستحباتن منٛز۔ اگر انسان قسم کرِ، خدایا، فلٲنی حاجات گژھِ مےٚ نیرُن، بہٕ چھُس قسم کھٮ۪وان، بہٕ چھُس وعدٕ کران، پرٛٮ۪تھ دۄہ آسہٕ بہٕ باوضو شۄنٛگان۔ یُس یہِ قسم کران چھُ، وعدٕ کران چھُ، یہِ وعدٕ چھُ بناوان ہُہ مستحب وضو أمِس خٲطرٕ واجب۔ یہِ گوٚو سٔتِم وضو، یُس زن انسانس خٲطرٕ واجب چھُ۔ باقٕے مِلو بیٚیِس نٔیِس درسس منٛز، تیٖتِس کالس تۄہہِ سارنٕے عزیزن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن